ماما، یہِ وَن ژٕ مےٚ، خانٛدر کر چھُے ژےٚ کَرُن؟ ژٕ وَن مےٚ، خوٗن چھُیا ژےٚ ضوٚرَتھ میون؟ شُکریہ۔ نہ، خوٗن چھُیا ضوٚرَتھ؟ شُکریہ۔ بہٕ کَتہِ دِمَے نہ ژےٚ پَنُن خوٗن؟ میون چھُیا ضوٚرَتھ؟ چون چھُ مےٚ ضوٚرَتھ، چون خوٗن۔ ٹیسٹ وٕچھو۔ ژٕ کر تہٕ عٲش، ژٕ وٕچھ ٹیسٹ کیٛاہ چھُ۔ وۄنۍ حظ کر ژٕے چیک۔ زبردست ہا؟ آہا، کیُتھ مَزٕ۔ یور گژھِ یُن۔ میگی تہِ أنۍ مےٚ۔ او بھائی، تۭر لٔج واریاہ زیادٕ۔ آز وٕچھو واریاہ ٹایمہٕ پَتہٕ میگی ٹیسٹ۔ بہٕ چھُس نہٕ زیادٕ کھٮ۪وان میگی کینٛہہ۔ مامَن ووٚن ژٕ اَن میگی۔ بہٕ أدریوس واریاہ زیادٕ۔ الحمدللہ، ابھی ہماری میگی تیار ہو چکی ہے۔ میگی آسہِ الگٕے ٹیسٹ۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہِ جِگر میٲنۍ آسن سٲلِم ٹھیٖک۔ Welcome back to my another new vlog. اُمید چھُس کران تُہۍ سٲلِم ٲسِو اَصٕل پٲٹھۍ، خۄش پٲٹھۍ۔ بہٕ درٛایَس وٕنکیٚنَس کالیج، لیکِن مےٚ چھِ نَرِ واریاہ زیادٕ دود۔ مےٚ ووٚن بہتر روزِ آز بیٚہمہٕ بہٕ گَری۔ تقریٖباً گٔے مےٚ 10 دۄہ کالیج گژھنَسَے۔ وٕنکیٚنَس چھِ واریاہ زیادٕ روٗد پٮ۪وان۔ مےٚ سوٗنٛچ اگر بہٕ کالیج گژھٕ، یورٕ چھِ نَرِ تہِ دود، تھوڑا گژھِ دۄہَس مُشکِل۔ پَڑٲے ہٮ۪کو پَتہٕ تہِ کٔرِتھ۔ چھِنہ وَنان زُو اور تہٕ جان اور۔ ییٚلہِ زُو چھُ، تیٚلہِ چھُ سورُے کینٛہہ۔ پَڑٲے ہٮ۪کو پَتہٕ تہِ کٔرِتھ۔ وٕنکیٚنَس چھِ واریاہ زیادٕ روٗد پٮ۪وان، واریاہ زیادٕ روٗد چھُ جمع تہِ گوٚمُت۔ تُہۍ ہیٚکِو وٕچھِتھ یَتھ جایہِ سٔہلاب چھُ لوٚگمُت کھَسنہِ۔ تہٕ باقی موسم چھُ آز خراب۔ اِدریٖس بھایَس اوس آز یور یُن، ییٚمِس تُہۍ وَنان چھِو اِدریٖس میٖر، لیکِن موسم گوٚو خراب۔ اِنشاء اللہ سُہ یی پَگاہ یور۔ اَسہِ چھُ وٕنکیٚنَس مہمان اَکھ تہِ آمُت، سُہ چھُ اَندَر کِنۍ بِہِتھ آرامَس۔ أمِس سۭتۍ تہِ کَرناوو بہٕ تۄہہِ تعارُف۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ؟ ٹھیٖک۔ یِہوٚے مہمان چھُ اَسہِ آمُت، یہِ چھُنہٕ زانٛہہ یوکُن یِوان۔ وۄنۍ ٲسِو تُہۍ سونٛچان، یہِ کُس چھُ؟ واریاہَن آسہِ ڈاوُٹ، کیٛازِکہِ واریاہو آسٮ۪کھ نہٕ یہِ وٕچھمُت مےٚ سۭتۍ ویٖڈیوَس منٛز کِہیٖنۍ۔ یہِ چھُ اکثر مےٚ سۭتۍ یِوان ویٖڈیوَس منٛز۔ یہِ چھُ مےٚ لۄکُٹ ہیوٗ مام، لیکِن أمِس کَرو أسۍ کوسچن اَکھ زٕ وٕنکیٚنَس۔ یہِ وَن ژٕ مےٚ ماما، واریاہَن چھِ آسان مام، تِم چھِ تِمَن دۄہَے دۄہ یِوان گَرٕ، چھِنہ یِوان؟ یا تِم چھِ گژھان مامہٕ سُنٛد، أسۍ سَمکھو لۄکٹِس مامَس، لۄکٹِس مامَس سۭتۍ کَرو اٮ۪نجاے، تٔمِس سۭتۍ گِنٛدو، سُہ نِیہِ اَسہِ چَکرَس یا بیٚیہِ کینٛہہ۔ صحیح۔ کم سے کم اگر ژٕ آوُر چھُکھ نا لگان، ژٕ گژھکھ نا کم سے کم فون کرُن۔ چلو، اگر یہِ آوُر لگہِ، فون گژھِ یہِ کرُن، بٮ۪نتھر چھا ٹھیٖک؟ صحیح۔ بٮ۪نتھرس ما چھُ میون پھیران؟ مےٚ چھُ واریاہ چون آسان پھیران، مےٚ چھُ منٛزَے دُب دُب گژھان۔ دُب دُب۔ مامس کرو أسۍ بیٛاکھ اکھ کوسچن۔ یہِ کوسچن چھُ زبردست۔ پٔتمہِ لٹہِ ییٚلہِ مام اوس مےٚ سۭتۍ بناوان ویٖڈیو، واریاہ ٲسۍ کران کومٮ۪نٛٹ، مامس کر ژٕ یہِ کوسچن۔ ماما، یہِ وَن ژٕ مےٚ، خانٛدر کر چھُے ژےٚ کرُن؟ بس، یہِ بہٕ وَن ژٕ مےٚ تی، خانٛدر، خانٛدر۔ خانٛدرس کیٛاہ چھُ مطلب، نکاح کر چھُے ژےٚ کرٕنۍ؟ صحیح، نکاح چھُ ضروٗری یار۔ بس کرو جاب، برونٛہہ کُن حظ کرو انشاءاللہ۔ انشاءاللہ۔ تو ییٚمہِ دۄہ مامس آسہِ نا خانٛدر، الگٕے مزٕ یی تَمہِ دۄہ۔ الگٕے مزٕ۔ سُہ خانٛدر شیرُن وایرل کٔرِتھ سیوٚدُے۔ وایرل چھُنہٕ مےٚ کَرُن کِہیٖنۍ، باقٕے سہلٕے۔ باقٕے سورُے کینٛہہ کر ژٕ۔ بہٕ واریاہ وایرل۔ یہِ کوٚر مےٚ واریاہ وایرل۔ مطلب، پٔتِم ییٚلہِ مےٚ أمِس سۭتۍ وِلاگ اکھ زٕ بنٲے، تَوَے چھُنہٕ یہِ یور یِوان کینٛہہ۔ نَتہٕ آسہٕ ہا بہٕ کنٹِنیوٗ یِوان۔ مام چھُ وَنان، بہٕ چھُس نہٕ تَوَے یور یِوان کینٛہہ، ژٕ چھُکھ بَناوان مےٚ ییٚتہِ ویٖڈیو، پَتہٕ چھُکھ کَران وایرل۔ وٕنکیٚنَس کوٚڑنَس بہٕ مامَن روٚد مٔنٛزۍ، یہِ چھُ وَنان میگی چھِ اَنٕنۍ۔ أمِس وَنے مےٚ، ژٕ وَل مےٚ سۭتۍ۔ یہِ چھُ وَنان، نہ، ژٕ گژھ اکیلا۔ روٗد چھُ واریاہ زیادٕ پٮ۪وان، یورٕ چھِ تۭر تہِ۔ بہٕ درٛاوُس میگی اَننہِ وٕنکیٚنَس دُکانَس پٮ۪ٹھ۔ بہٕ چھُس وٕنکیٚنَس یَپٲرۍ اکیلا، یَپٲرۍ چھِنہٕ مےٚ وَرٲے کٕہٕنۍ۔ سڑک چھِ خٲلی، بہٕ چھُس وٕنکیٚنَس یَپٲرۍ کُنُے زوٚنُے۔ تۭر لٔج واریاہ زیادٕ، صرف کوٚرُن دۄن دۄہَن روٗد۔ میگی تہِ أنۍ مےٚ۔ او بھائی، تۭر لٔج واریاہ زیادٕ۔ آز وٕچھو واریاہ ٹایمہٕ پَتہٕ میگی ٹیسٹ۔ بہٕ چھُس نہٕ زیادٕ کھٮ۪وان میگی کینٛہہ۔ مامَن ووٚن، ژٕ اَن میگی۔ بہٕ أدریوس واریاہ زیادٕ۔ مےٚ ٲس یہِ میگی اَنٕنۍ۔ أمۍ سٕنٛدِ باپَتھ گوس بہٕ رُدٕ مٔنٛزۍ یِتھَے پٲٹھی۔ وۄنۍ کیٛاہ ہٮ۪کَکھ ژٕ مےٚ نَکھٕ وٲلِتھ؟ ماما، یہِ وَن ژٕ مےٚ، ییٚلہِ بٮ۪نتھرَس چھُنہ خانٛدر آسان کَرُن، اچھا۔ پَتہٕ چھِ سوزان مامَس گَرٕ وٕچھنہِ۔ آ۔ ییٚمہِ دۄہ مےٚ آسہِ خانٛدر، تَمہِ دۄہ چھُے نا ژےٚ گژھُن؟ تَمہِ دۄہ گژھٕ بہٕ پانَے۔ پَزِ یا؟ اَصٕل پانَس کوٗڑا وٕچھزٮ۪ن مےٚ خٲطرٕ۔ چلو، فی الحال بَناوو مامَس خٲطرٕ میگی اَتھ یہِ خوشی منٛز۔ میگی ترٛوو مےٚ آبَس منٛز۔ یہِ چھِ کینٛہہ ٹایمَس خٲطرٕ یِتھَے پٲٹھۍ ترٛاوٕنۍ۔ مےٚ باسان، یہِ گوٚو آب کَم۔ مےٚ باسان، یَتھ گوٚو مےٚ آب کَم۔ الحمدللہ، ابھی ہماری میگی تیار ہو چکی ہے۔ میگی آسہِ الگٕے ٹیسٹ۔ او بھائی۔ تو دوستو، مامس خٲطرٕ أنۍ مےٚ میگی۔ مام، ژٕ کر عٲش، ژٕ وَن، ژےٚ کیٛاہ چھُے ضوٚرَتھ؟ ژٕ وَن مےٚ، خوٗن چھُیا ژےٚ ضوٚرَتھ میون؟ شُکریہ۔ نہ، خوٗن چھُیا ضوٚرَتھ؟ شُکریہ۔ بہٕ کَتہِ دِمَے نہ ژےٚ پَنُن خوٗن؟ میون چھُیا ضوٚرَتھ؟ چون چھُ مےٚ ضوٚرَتھ، چون خوٗن۔ ٹیسٹ وٕچھو۔ ژٕ کر تہٕ ٲے، ژٕ وٕچھ ٹیسٹ کیٛاہ چھُ۔ وۄنۍ کر ژٕے چیک۔ زبردست، ہا؟ آہا، کیُتھ مَزٕ۔ یور گژھِ یُن۔ یور گژھِ یُن رٲژ کُن۔ رٲژ کِنۍ گژھِ میگی کھیٚنۍ، ہا؟ آ، ژےٚ چھِ یَتھ مرژٕوانٛگن ترٛٲومٕتۍ۔ مرژٕوانٛگن، ہا؟ کیُتھ مَزٕ ٲسۍ ژےٚ میگی؟ میگی اوس زبردست مَزٕ۔ مگر زیوِ لوٚگ تٮ۪لنہِ۔ زٮ۪و دٔز، ییٚلہِ مرژٕوانٛگن چھِ واریاہ زیادٕ لگان، پتہٕ چھِ وَنان زٮ۪و دٔز۔ أمِس زٲج مےٚ زٮ۪وَے۔ زیوِ لوٚگ واریاہ نار نیرِ، ہا؟ شِکارے یُتھُے۔ اَتھ یی گوٚو نا مَزٕ، نَتہٕ کھیٚیہِ یہِ سِمپٕل میگی، تَتھ کیٛاہ مَزٕ یِیہِ؟ تُہی ؤنِو۔ کِہیٖنۍ۔ اَتھ گوٚو الگٕے مَزٕ۔ مام کوٚڑ مےٚ وٕنکیٚس اچانک أنٛدرٕ نٮ۪بر۔ یہِ بِہِتھ أنٛدرٕ کملہِ منٛز۔ یہِ کوٚڑ مےٚ نٮ۪بر۔ أمِس ووٚن مےٚ نٮ۪بر کُن کَرو تھوڑا چکر آنٛگنَس کُن، أنٛدرٕ چھِ گژھان بور، روٗد چھُنا واریاہ زیادٕ پٮ۪وان۔ یہِ چھُ وَنان تۭر چھِ لگان، ہا؟ تۭر چھا؟ تۭر چھِ پَزی واریاہ زیادٕ۔ ییٚتہِ چھا زیادٕ تۭر؟ باقٕے ژٕ کیٛاہ چھُکھ وَنان یِمَن؟ میٛٲنۍ چَنلہِ کیٛاہ چھُ کَرُن؟ یِمَن چھِ کَرُن یہِ سبسکرایب، بیٚیہِ کیٛاہ چھُ سبسکرایب کَرٕنۍ، سبسکرایب یہِ چَنل کَرٕنۍ۔ باقٕے مام چھُ گوٚمُت ختم۔ مام اوس مےٚ کیٛاہ تام وَنان، ژےٚ خٲطرٕ اَنَے بہٕ۔ بیٚیہِ کٔرِو زیادٕ سے زیادٕ۔ ژٕ اوسُکھ نا وَنان، ژےٚ خٲطرٕ اَنَے بہٕ کیٛاہ تام۔ یہِ اوس وَنان، ژٕ نِمَتھ بہٕ، ژٕ کَرناوَتھ بہٕ شاپِنٛگ، اَکھ اَنَے بہٕ ژےٚ بوٗٹھ، بیٚیہِ اَنَے پٮ۪نٛٹ، بیٚیہِ پھٮ۪رَن، بیٚیہِ یہِ مےٚ وَنٛدَس لَگہِ، ہا؟ اَپزی وَنان، اَپزی۔ یہِ چھُ یوٗت موٗزۍ، کنجوٗس، کنجوٗس۔ مام چھُ کَلہٕ نفر۔ تو باقٕے فی الحال درٛاے أسۍ آنٛگنَس کُن۔ روٗد چھُ واریاہ زیادٕ پٮ۪وان، تۭر چھِ واریاہ زیادٕ۔ مےٚ آیہِ نِندٕر، تۄہہِ کھٔژوٕ نِندٕر؟ وٕنکیٚنَس آیہِ واریاہ زیادٕ نِندٕر۔ نِندٕر آیہِ نہٕ کینٛہہ، آز شۄنٛگ بہٕ سُلی، کیٛازِکہِ مےٚ چھِ نَرِ واریاہ زیادٕ دود۔ بیٚیہِ اگر خوابَس منٛز اورٕ یورٕ کانٛہہ پٔری آیہِ نا، تیٚلہِ گژھٕ بہٕ بَجا۔ ٹٮ۪نشَن وَرٲے راتَس کَرو تِمَن سۭتۍ چَکرا وَکرا اورٕ یورٕ فِٹ آیَس منٛز۔ بہٕ چھُسو مَزاق کَران۔ آزُک وِلاگ کَرو ییٚتی اٮ۪نٛڈ۔ اُمید چھُس کَران تۄہہِ آسیو آزُک وِلاگ پَسنٛد آمُت۔ اگر آزُک وِلاگ پَسنٛد آو نا، فیس بُک پیج کٔرۍزیو فالو، یوٗٹیوٗب چَنَل تہِ کٔرۍزیو سبسکرایب۔ اللہ حافظ، ٹیک کِیَر، باے باے۔